शुमाली जिला बारामूला के किछामा नारवा इलाके में आग की एक होलनाक वारदात के दौरान दो गौ खाने खाकिस्तर हो गए, जिसके नतीजे में हजारों रुपए मालियत का नुकसान हुआ। मालूम हुआ कि आज बाद दोपहर किछामा नारवा इलाके में नज़ीर अहमद मलिक नामी शहरी के गौ खाने से आग नमूदार हुई, जिसने मजीद एक और गौ खाने को अपने लपेट में लिया। इस दौरान अगरचे फायर सर्विस अमला, जम्मू कश्मीर पुलिस और मुकामी लोग जाए वारदात पर पहुंचे, जिन्होंने मजीद नुकसानात से बचाया, ताहम दो गौ खाने खाकिस्तर हो चुके थे। یہِ حظ آو پیش ییٚمہِ ساتہٕ کہِ پاور ییٚمہِ ساتہٕ آو، اَتھ گوٚو شاٹ۔ یہِ چھُ ڈوٗنٛگلہِ پٮ۪ٹھ لاین۔ تار گوٚو شاٹ، اَتھ چھُنہٕ پول اَتہِ کِہیٖنۍ، یہِ چھُ ڈوٗنٛگلہِ پٮ۪ٹھ حظ لاین۔ اوکے، اوکے، وٕچھِو تُہۍ۔ اَتھ سۭتۍ گوٚو اَتھ اَمہِ جایَن شاٹ تہٕ پاور سۭتۍ تہٕ جِناب نار لوٚگ اَتھ، گٲو خان گوٚو اَتھ منٛز تباہ۔ زٕ گٲو خان ٲسۍ یِم دۄن بٲے بارٮ۪ن ہٕنٛدۍ۔ اَتہِ چھا پول لگٲیِتھ؟ نہ، پول چھُنہٕ اَتھ جِناب اَمہِ جایَن کِہیٖنۍ۔ اچھا۔ پول چھُنہٕ اَتھ أکِس سایڈَن کِہیٖنۍ۔ اچھا۔ ییٚتہِ چھِ، ییٚتہِ گامَس منٛز اَسہِ جِناب واریاہ ایریا ہاوو أسۍ تۄہہِ، یُس پولو وغٲر چھُ، ڈوٗنٛگرو پٮ۪ٹھ تہِ ویٖرو پٮ۪ٹھ چھِ تار۔ اچھا۔ پھرٛسو پٮ۪ٹھ چھِ تار۔ اَسہِ گٔے 5 ؤری ڈِمانٛڈ کران یِمَن کہِ اَسہِ دیٖتو پول ییٚتہِ، یِم چھِنہٕ پول جِناب دِوان کِہیٖنۍ۔ حتیٰ کہِ اَسہِ چھِ ہاے ٹٮ۪نشَن لٲن یِوان، تَتھ خٲطرٕ گٔے اَسہِ PDDS آز 5 ؤری منٛگان کہِ پول 5 دِیِو سا۔ اَسہِ چھِ پول 5 ہیٚکہِ نہٕ PDDN اَسہِ دِتھ کِہیٖنۍ۔ فیٖس وٕچھِو تُہۍ، فیٖس کوٗتاہ چھِ ہٮ۪وان۔ یہِ چھِ جِناب ساروِیو کھۄتہٕ بٔڑ فایر سروِس چھِ سٲنۍ ڈِمانٛڈ یہِ کہِ گورنمنٹ ایڈمنسٹریشن سٲنۍ ڈِمانٛڈ کہِ أسۍ چھِ کران ڈِمانٛڈ، علاقے نارواوٕچ ڈِمانٛڈ چھِ 50 ؤریو پٮ۪ٹھ کہِ تُہۍ دِیِو سا اَسہِ فایر سٹیشن شیر۔ کہِ یہِ چھِ ییٖتِس کالَس بارہمولہ پٮ۪ٹھ یور گٲڑۍ واتان، ییٖتِس کالَس چھُ آسان ییٚتہِ نۄقصان گوٚمُت۔ آلریڈی چھِنہٕ آسان فایر سروِس وٲلۍ ییٚمہِ ساتہٕ تیار کینٛہہ، یِمَن کَتہِ چھِ پَتہ یہِ سانحہ کَتہِ گژھِ، یہِ چھُ گژھان اچانک۔ ییٖتِس کالَس یِم وردی چھِ لاگان، ییٖتِس کالَس چھِ آسان ییٚتہِ زٕ گام، ترٛےٚ گام، ژور مکان، ترٛےٚ مکان گٔمٕتۍ تباہ۔ یہِ چھِ ساروِیو کھۄتہٕ گورنمنٹ ایڈمنسٹریشن سٲنۍ اپیٖل یہِ کَتھ کہِ شیر دِیِن اَسہِ سروِس، یہِ فایر سروِس۔ وَن سا بایا، کِتھ کٔنۍ؟ یہِ حظ لوٚگ ییٚتہِ نار، یہِ چھِ سٲلِم یُس غلطی چھِ، یہِ چھِ PDD ڈِپارٹمنٹٕچ، یہِ چھِ ڈوٗنٛگلہِ پٮ۪ٹھ یِمو، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ ڈوٗنٛگلہِ پٮ۪ٹھ یِمو تار ترٛٲومٕژ۔ یِمَن مۄنٛگ تہِ اَسہِ پول، یِمو دِتۍ نہٕ اَسہِ پول کینٛہہ۔ بیٚیہِ مین چیٖز، گورنمنٹَن ٲس دِژمٕژ اَسہِ شیر فایر سروِس سٹیشن، سُہ گوٚو نہٕ وٕنہِ تور، واتنوو نہٕ تَمیُک اِنتظام کینٛہہ۔ اگر اَسہِ آسہِ ہے شیر فایر سٹیشن سروِس، اَسہِ گژھِ ہے نہٕ ییٚتہِ نۄقصان۔ یِم دٔزۍ زٕ، یِم یا گُپن جایہِ زٕ دَزِ یِم دۄن بٲے بارنٮ۪ن، یِمَن گوٚو نۄقصان۔ ییٚتہِ پٮ۪ٹھ یِمَن 20 مِنَٹ لٔگۍ ورمُلہِ پٮ۪ٹھ یور واتنَس، اگر اَسہِ شیر آسہِ ہے فایر سٹیشن سروِس، یہِ اَسہِ گژھِ ہے نہٕ یوٗت نۄقصان کینٛہہ۔ بیٚیہِ چھِ مین چیٖز یُس ییٚتہِ لاپروٲہی گٔے، یہِ گٔے صرف PDD ڈِپارٹمنٹچ۔ تہٕ بہٕ چھُس صرف وَنان گورنمنٹَس ییٖژ اپیٖل کران، اَسہِ چھِ اَکھ یا یہِ ییٚتہِ گامَس سٲنِس کِتھ تام یِم پول چھِ اَسہِ یہِ اِنتظامیَس مٔنٛگمٕتۍ، یہِ تہِ ٲسۍ نہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ گژھن اَسہِ مین چیٖز فایر سروِس سٹیشن دِنۍ شیر۔ بَس۔ ڈوٗنٛگلِس پٮ۪ٹھ چھِ تار۔ شیری پُلیٖس سٹیشن یِمَن ہُنٛد جوانَن ہُنٛد شُکریہ گُزار۔ پُلیٖس سٹیشن شیری یِم آیہِ یور فوراً، یِمو کوٚر ییٚتہِ یہِ مدد، یَتھ لوٗکَن کوٚرُکھ مدد۔ بیٚیہِ مین چیٖز یُس کِتھ تامٕکۍ جوان، یِمو تہِ کٔر اَتھ فایر سروِس مدد۔ بیٚیہِ مین چیٖز J&K police بے حد شُکُر گُزار۔